اللہ تبارک تعالیٰ ہن کر انسان سخ مختصر زندگی عطا یم پرین لکش زساس وری چور ساس وری پانچ ساس وری برونٹ تمن اس واریا زیٹھ وانس حضرت نوح علیہ الصلوۃ والسلام متعلق سے قرآن پاکس منز کہ تم اس رود پنس امتس منز ساڑن نون شتن ورین الف سنت الا خمسین عاما ساڑ نو شت وری تمہ پتہ یل طوفان آو ساری مکلے کتابن منس لکھ تمہ پتہ ایس تم ڈوڑ ستس وریس ساڑن نون شتن کرو وین ڈوڑ ہت بی جمع کود گو کا شت وری اور نبوت میج تمہ دوس عمر مبارک ژتجی وری کود گو کا شت ژتجی وری زیچ وان ساس آسن مگر اس امت یت متعلق فرمو برونٹھی رسول پاک صلی اللہ علیہ وسلم کہ میانس امتس دس اللہ تعالیٰ کم وس کیا دس کم وس واللہ عالم مگر بیاکھ انتظام تہ کور اللہ تعالیٰ ہن وس تھو نا کم مگر تم موقع کرین یت امتس عطا کہ یہ انسان ساسس ورس کمائی ہے سہ ہی کتن تام ورین کمائیت اکہ دہ کور تذکر حضرت رسول اکرم صلی اللہ علیہ وسلم اکس بنی اسرائیل سن عابد سن تذکر فرمو کہ پانچ ہت وری تمس عمر کچھ اور پانچن ہتن ورین من سن تم زہ نافرمانی کرم پنس پروردگارس پانچ ہت وری عبادتس من مشغول پران زمانہ اس واریا لکھ تم اس پنن پان وقف کرن صرف عبادت خاطر تم ایسے نکاح تہ کران کہین بہان دور گفن من جنگلن من صحابہ کرام تہ کرو عرض یا رسول اللہ صلی اللہ علیہ وسلم حضرت اس تہ روزہ دور کن جائے جنگلن من اک صاحب صاحب عرض کرن یا رسول اللہ صلی اللہ علیہ وسلم حضرت مے حض اکس جائے ناگ بیس وچم تت کن جنگلی کل تت اس پھل مے حض گئی سہ جائے بڑ خوش تنہائی وچم تت حضرت اگر تہ اجازت آ بہ بنا پڑ تتھ تت ناگس نش تو آب تس تت تو کھین خاطر اس تتن میو تو بہ گزارہ زندگی تتھ بہ روزہ تتھ یہ کیاز کور تمو یہ درخواست رسول اللہ صلی اللہ علیہ وسلم آج چہ وجوہات کہ یل خدا سن محبت غلب کرن کانس انسانس سہ مخلوق نش چلن یچھن تمس پتہ کھرن کانس ست کت کرن تہ بس کن زن روز ہے ادھر خاج صاحب فرماون تمنا ہے کہ اب ایسی جگہ کہیں اور ہوتی اکیلے بیٹھے رہتے یاد ان کی دل نشیں ہوتی کن زن بہما کن جائے یہ تو تم کہاں خلل کرے کہ یہ کیفیت آسان یہ کیفیت اس حضرت رسول اکرم صلی اللہ علیہ وسلم وہی نازل گھن بروٹ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا فرماون حبب الیہ الخلاء خلا کیا معنی گو خلا معنی گو تنہائی خلا کیا گو تنہائی خلا سے واریا معنی اک معنی گو تنہائی فرمو کہ تنہائی گئی محبوب رسول پاک صلی اللہ علیہ وسلم کانس انسانس خوش گھن یل سہ مجلس من آس محفل من آس یار ست دوستن ست رشتہ دارن ست دربار آس کران کلام آس کران وغیر آس کران کانس انسانس تنہائی گھن محبوب بہ روزہ کن زن بہ روزہ مے گھس نہیں آن تتھ فرمو کہ وہی نازل گھن بروٹ گو محبت حضرت رسول پاک صلی اللہ علیہ وسلم کمیک محبت تنہائی ہن محبت یعنی بہ روزہ کن زن بہ روزہ کن زن یہ ترو اللہ تعالیٰ تمہن کیفیت دل مبارکس من لہذا کر تمو تمہ خاطر جائے تلاش کہ بہ کتن گھس سیدی کتھا اگر تم دپن بہ بہم کمرس من اندر کن ضروری ہے کانت کان توتن سمکھن یہ ہے نا کانت کان سمکھن یا کم از کم گرک بچ اس اچھ نیر ہے حلیال اس رسول اللہ صلی اللہ علیہ وسلم تمہ سات ثور دخترانی مبارک آس ترے صاحبزاد تس بہرحال پتہ اس بیاکھ صاحبزاد تہ فرمو کہ ہاں کی صاحبزادی گزر
سپدے تول وہی نٲزِل گژھنہٕ پتہٕ بہرحال خُلاص چھُ اہل عیال اوس فرموکھ جاے کٔر تلاش رسول اللہ صلی اللہ علیہ وسلم رٮ۪وایت چھِ کران حضرت عایشہ صدیقہ رضی اللہ تعالیٰ عنہ یعنی واقعہ چھِ نقٕل کران یہِ فرمو تِمن رسول اللہ صلی اللہ علیہ وسلم نتہٕ ٲسِن تِم تمہِ ساتہٕ تِہنٛدِس نِکاحس منٛز کینٛہہ نہ کۄس جاے کٔر تلاش تِمو گارِ ہِرا گارِ یہِ چھُ گار اکھ اللہ تعالیٰ ہٲیِن اَسہِ سارنٕے پنٛنہِ فضلہٕ کرمہٕ سۭتۍ اَتے وٕچھو سُہ گار کَتٮ۪تھ چھُ تَتہِ تَرِ نہ پَتہٕ پوٗرٕ فِکرِ یہِ چھُ پہاڑَس پٮ۪ٹھ پہاڑَس چھُ ناو جبل نوٗر کیٛاہ سٲرسٕے پہاڑَس نوٗر کا پہاڑ یہِ چھُ 2500 فٕٹہٕ تھوٚد سطح سَمنٛدر پٮ۪ٹھ اور أتھۍ چھِ پٮ۪ٹھ کَنۍ کَنہِ یِمَن تہِ چھِ واریاہ بَجہِ کَنہِ یِم نہٕ پنٛژاہ مٔہنِتھ ہیٚکن تھوٚد تُلِتھ کیٚنٛہہ یِمَن تہِ أتی چھِ اَکھ جاے رَژھا اَکھ کھڑا گژھنہٕ سُمبتھ اور اَتھ گارَس چھُ رۄخ سیوٚد خانے کعبَس کُن 100% اور تَمہِ زَمانہٕ اوس یِوان تَتہِ پٮ۪ٹھ خانے کعبہٕ اَتھِ آز چھُنہٕ یِوان خانے کعبہٕ بوزنہٕ کیٚنٛہہ کیٛازِ ہوٹَل چھُ واریاہ تھٔدۍ اوٗرۍ ٲسۍ تشریٖف نِوان رسول اللہ صلی اللہ علیہ وسلم سیوٚدُے کَتھا چھِ اورٕ کُس کھَسہِ کیٛاہ کَرنہِ کھَسہِ اور کھَسہِ نہٕ کٕہٕنۍ یہِ چھِ أسۍ تَنہٲیی منٛز آسان اَتٮ۪تھ چوٗنٛکہِ اَتہِ اوس کعبہٕ تہِ یِوان بوزنہٕ لِہٰذا اوس رۄخ آسان کُکُن کعبَت اللہَس کُن اَتہِ کیٛاہ ٲسۍ کَران وَاللہ عالم وَاللہ عالم پنٛنِس رۄب سٕنٛدِس یادَس منٛز ٲسۍ آسان سوال وحی ٲس نہٕ وٕنہِ نٲزِل گٔمٕژ کِہیٖنۍ تہٕ رۄبَس کِتھ کٲٹھۍ ٲسۍ یاد کَران سُبحان اللہ ییٚمِس اِبتِدا پٮ۪ٹھَے تربیت ٲس کٔرمٕژ پَروَردِگارَن یَتھ فِطری تربیت وَنو تِمَن ٲس نہ پَتہ پَروَردِگار کِتھ کٲٹھۍ چھُ یاد کَرُن چلو یہِ نٮ۪ماز ٲسۍ نہٕ پَران کینٛہہ یِتھ کٲٹھۍ پَتہٕ ہیٚچھنٲیِکھ اُمَت مگر یاد تہِ ٲسۍ کَران اللہ تعالیٰ ہَس اللہ اللہ ٲسۍ کَران مُناجات ٲسۍ کَران بیٚیہِ اوس بیٛاکھ چیٖز تِمَن اوس اِنسٲنیتُک غم کَمیُک اِنسٲنیتُک غم کیٛاہ اوس تِم ٲسۍ وٕچھان کہِ یُس طاقتوَر چھُ یہِ چھُ ظُلُم کَران کٔمِس کَمزورَس پٮ۪ٹھ یہِ اوس نہٕ برداشت گژھان رسول اللہ صلی اللہ علیہ وسلم کِہیٖنۍ بیٚیہِ ہِنٛز کانٛہہ تہِ کَتھ یا کانٛہہ کٲم یہِ اوس نہٕ تِمَن برداشت گژھان کینٛہہ تہِ کِتابَن منٛز چھُنہ لیکھِتھ فِطری طور پٲٹھۍ ٲسۍ سٮ۪ٹھاہ باہیا شرمیلے رسول اللہ صلی اللہ علیہ وسلم کۭتیٛاہ شرمدار ٲسۍ تِم فرمووُکھ سَمجاونہٕ خٲطرٕ رِوایتَن منٛز یِتھ کٲٹھۍ سۄ کانٛہہ لٔڑکی آسہِ باپردٕ اور وٕنہِ آسہِ تٔمِس نِکاح تہِ کَرنَے پَتہٕ آسہِ سۄ سٮ۪ٹھاہ باہیا پَتہٕ آسہِ سۄ أنٛدرٕ کَنے گَرے یوت آسان نٮ۪بر آسہِ نہٕ درٛامٕژ کینٛہہ تہِ فرم تَمہِ کھۄتہٕ زیادٕ شرمیلے ٲسۍ رسول اللہ صلی اللہ علیہ وسلم ہَیہُک غلبہٕ کیٛاہ یوٗتاہ ہَیہُک غلبہٕ تہٕ تِمَے ییٚلہِ وٕچھِ ہن ننٛگَے چھِ طواف کَران خانے کعبَس لُکھ تِمَن گژھِ ہا دُکھ کِنہٕ نہٕ گژھٮ۪کھ نہ دُکھ اور یۄس فِطری تربیت یُس زیوٗٹھ موضوٗعی تھوٚو بٔتھٕے أکِس شخصَن کٔر دعوت اَکہِ دۄہ رسول اللہ صلی اللہ علیہ وسلمَن دوٚپنَس مےٚ حظ چھُ کینٛہہ تیار کوٚرمُت کھٮ۪ن تہٕ تُہۍ تہِ یِیِو نُبوت برونٛٹھ فرموس ژےٚ کیٛاہ چھُے تیار کوٚرمُت دوٚپُن مےٚ حظ چھُ ژۄچوَج تیار کٔرمٕژ بیٚیہِ چھُ مےٚ روٚنمُت یہِ حظ یہِ بیٚیہِ چھُ مےٚ مورمُت تھاوُل فرموس ییٚلہِ سُہ ذبح کوٚرتھَن تَمہِ ساتہٕ کیٛاہ پوٚرُتھ دوٚپنَس نہ حظ یہِ سٲری پوٚرُن تہِ پوٚر مےٚ تہِ بِسمہِ اللہ تہِ وَلہٕ زا کیٛاہ بِسمہِ اللہ تہِ لات اوس أکِس بُتَس ناو عُزا اوس بیٚیِس گوٚو مےٚ ہسا پوٚر یِہُنٛدُے ناو کہِ لات سٕنٛدِ عُزا سٕنٛدِس ناوَس پٮ۪ٹھ چھُس بہٕ أمِس کیٛاہ کَران خَش فرمووَس بہٕ ہٮ۪کہٕ نہٕ چٲنۍ دعوت قبوٗل کٔرِتھ کینٛہہ دوٚپنَس کیٛازِ دٔلیٖل دوٚپنَس ژےٚ یُس یہِ ذبح چھُ تَن کوٚرمُت یہِ ژھاوُل یُس تَن ژےٚ کوٚرمُت غار اللہ سٕنٛدِس ناوَس پٮ۪ٹھ ذبح اِسلیے میٛانہِ خٲطرٕ چھُنہٕ کھیوٚن یہِ حلال کِہیٖنۍ وٕنہِ ما اوس وحی گٔمٕژ نٲزِل کِہیٖنۍ مگر رۄبَن فرمووُکھ کہِ اے محمد صلی اللہ علیہ وسلم تُہۍ ہیٚکِو نہٕ یہِ تناوُل کٔرِتھ کینٛہہ بہرحال اِسلیے ییٖژاہ معرفت کٲنٛسہِ اُمتِس گژھِ نہٕ تیٖژ معرفتٕے حٲصِل تَمہِ درجِچ ییٖژاہ تِمَن معرفت حٲصِل ٲس وحی نٲزِل گژھنہٕ برونٛٹھ بہرحال بیٚیہِ اوسُکھ دُکھ اِنسٲنیتُک کہِ اِنسان کیٛازِ چھُ اِنسانَس ظُلُم کَران ظُلُم تہِ ٲسۍ کَران فَل مُغیٖراتِ صُبحا فَل مُغیٖراتِ صُبحُک معنے گوٚو یُس طاقتوَر قبیٖل اوس آسان سُہ ہسا اوس کَران لۄکٹِس قبیٖلَس یِم کمزور ٲسۍ آسان قوتہٕ اعتبارٕ تِمَن پٮ۪ٹھ اوس حملہٕ کَران صُبحَس راتَس آیو کَرٮ۪ن کَورِنٛگ سٲرسٕے بٔستی اَڑٕ پھوٚل گاش اوس واتان بَس گاش ییٚلہِ آو تہٕ ٲسۍ بیک وقت حملہٕ کَران تِمَن پٮ۪ٹھ
درواز پھٹراون داری پھٹراون اندر اچن اور تلوار تلنت کرن قتل شڑن تہ بڑن تہ زنان بڑن تہ یس بت پہ ہسو اگر کم بت مدافعت کرے ہے نا دفاع تمس تہ تم پت کیا اس تم کرن تم پت اس تم تھپی نیون کیا اس نیون تم تم اس نیون تیر گپن اونٹ گڑ یہ کیا سا تمن آسن اس بی کیا سا گھر ویٹ تتی اس آسن بان وان سوری نقد وقت جنس یس نیون سوری تم پانس سیتی تمہ پت کیا اس کرن کام تمہ پت اس نار دیون بستین تو بستی اس گن سری ختم اس قران پاک فل مغیرات صبح یم ذات یم حالات اس وین تم اس اسن سٹا غمگین اے پاک پروردگار یت انسانیت اس کیا بن اور بیا اس گیت پتا کہ یم مکہ شریف مز روزن ول قریش کیم اس نبی زاد کیا اس نبی زاد ابراہیم علیہ الصلوۃ والسلام بسو پنن صاحب زاد اسماعیل علیہ الصلوۃ والسلام کابس برونٹ کین قران پاک اس میں زمین تذکر وار ہن جائیں اور تین جی ذریت گئی قریش اور قران پاک ان فرمو ربنا انی اسکنت من ذریتی بواد غیر ذی زرع عند بیتک المحرم ربنا لیقیموا الصلاۃ اے پروردگار اگر تم عراق کے اسفان روزن ویلے ابراہیم علیہ السلام کہتی کیس عراق اے پروردگار نون پنن اولاد لخت جگر یہ انم تو بسوم یہ کھانے کابس برونٹ کن اتھی کم موجوب لیقیم الصلاح تاکہ یم کرن چان بندگی عبادت کرن نماز پڑھن گو عبادت بندگی ان خاطر مقصد ہی اس یم کے عبادت کرن تین دی ضرورت ہم ساتھ وچھن رسول اللہ صلی اللہ علیہ وسلم کی من چھن اکے خدا کی من جتر ہت شیٹ خدا تم چھ کرن پوجا باقین معبودن تو دکھ اس کا گسن کن تو ساری حالات بیل بوزن اس کی فلان نفرن کر پنی کور مارن زندہ کرن دفن دو خوش گسن زبردست یم ساری حالات اس برونٹ کن اس لیے تنہائی من گسن کوت گاری ہراس من رب سند یاد تہ اس یون محبت تو غلبہ تہ اس گسن اور انسانیت غم تہ اس آسن حضرت خدیجہ الکبریٰ رضی اللہ تعالیٰ عنہ اس تہذ گۄڈنچ زوجہ محترمہ سٹھا تھدِ شانچ یمس پروردگارن عرش مجید پر سلام سوز بواسطہ جبریل امین علیہ الصلوۃ والسلام چہ روایت رواہ البخاری جبریل امین علیہ الصلوۃ والسلام سپدو حاضر خدمت عرض کرن یا رسول اللہ صلی اللہ علیہ وسلم تہذ اہلیہ محترمہ رفیق حیات رضی اللہ تعالیٰ عنہ چور تشریف انن تہ نش یلم تہ نش ین پروردگار چھ فرماون اخ ونیوس میان طرف سلام کیا کن طرف رب سند طرف سلام ونیوس بعد سلام فرمویوس کہ میش رب سی فرماون میش چان خدر جنتس من مکان بنومت اور لال فلن ہن کمی لکڑی ہن کیا لال فلن مکان یت سٹھا آرام راحت آ کا شور شغب آتی کی تو یہ سن والدہ محترمہ اس چوچہ نیون بنائت بی نیون بانس من آب ہنا چڑوس من کن پت کھسن ات پہاڑس ڈائے ساس فٹ تھوت کچھ تت پت خدمت من واتن عرض کر حضرت تہ گئی واریہ دہ تشریف ان سی گھر تو مے اون تہند خاطر کھین یور کن سات ہفتہ پت واپس تشریف نیون رسول اللہ سسم گھر دولت خانس پہ کن سات امہ علاوہ بہرحال خلاص یہ کہ اللہ تعالیٰ اس تم امہ تنہی محبت روم یل بندس خدا ست تعلق گسن پت یل ات من اضافہ گسن سہ کوشش کرن کہ بہ روزہ کنوی زون بہ روزہ تنہائی من تو صحابہ کرام پہ تس غلب کمیک امی خدا سند محبت گھس نا غلب آن آج مول موج شکایت کرنے مولوین نش مولانا نش نا امام صوبن نش مول صوبن نش ہت آج کیسا کرتے تاج امس نیچ کیسا کرتے یہ نماز پڑھا نش کان چیز کران یہ وتن صبح کہہ بجے نندر کچھ یہ وتن بہہ بجے نندر یہ راتس آن ات موبائلس ست تاز وان سارے واریہ تنگ گمت کان دن ہت آج یہ لوگمت نشس کن یہ میٹرکس پڑھان ون چھ سکول تک گھن کہین یہ کتابن کن وچن تین ہت آج اس ختم گمت اچھا یہ تیت ول گمت دل جگرس یہ ون مول تو موج دوستو آج شکایت صحابہ کرام زمانس من شکایت جوان ہن کز آ جوان شکایت کس کر مولس کر شکایت بیس کر شکایت کیا
ăi darbarăs mă zăși vătăm sări luc. Miskin, muataj, situa simon ăi darbarăs mă zăși. Mășbur situa simon ăi darbarăs mă șikaiat kărni. Tă aq sahab sob au șikaiat kărni pannis sahab zadă sâns. Nă șikaiat buzio kia ce. Hazret, mă samjai o pannun gini aulad, sahab zadă, văin samjai tăun, tu e mion monun ne kihin. Fărmoas tric, sozun iuri. Au e javan. Salam kalam karnu patu farmos rasul pak sasmo farmos abdullah alam ukhbar annaka taqumul layl wa tasumun nahar farmos abdullah jo shikayat hai kya kya shikayat farmos chuk raat asasan nafil padan kya na raat asasan nafil padan bi chuk se lagatar roz dar rozan nafil roz chadrauni chuk na sa qul tu naam me qurar hazrat bilkul sahi hai kya sahi hai yin to شکایت میں کرمش سس والد صاحبن کرمش تین شکایت کہ حضرت کی سمجھے تو عبداللہ عبداللہ ابن عمرو بن العاص فرموس عبداللہ لا تفعل کیا منا یم کرے اس کی پھٹکے تل کیا کر قم و نام فرموس آرام تی کر تہجد پڑھ ہاں آرام تی کر سر سی رات اس مروز ہشار چ کی سوم و افطر فرموس روز در تی روز البتہ چھڑرا ونتے اس فرموس وانچی پابندی روز در روزنس رتس منشی روزن ترن دہن کچن دہن بس ترن دہن چی اجازت روز در روزنک امی علاو نکی ہیں سو کیا شاہ عرض کرن یا رسول اللہ صلی اللہ علیہ وسلم حضرت یہا شم کام گسن شم گسن تو ہون دکومت مہنین چشمت پر مر یہا شم کام گسن آج کرتا ہم تھوڑا اضاف فرموس اسا نیر گس دہن دہن روز روز در کچن دہن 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 روز روز در عرض کرن یا رسول اللہ صلی اللہ علیہ وسلم اتھ کتم تھوڑا اضافی شوم گسن کام شوم گسن فرموس اسن نیر سامی داؤد علیہ الصلوۃ والسلام تھے جی ایک دو روز در ایک دو دل کھا ایک دو روز در ایک دو سوال چھی کی جوان کیا جس رات اسن نماز پڑھن تو روز در روز یہ ہے کہ کو محبت کو غلب کیا محبت کو اللہ تعالی سے محبت کو غلب ہو سم ایمان پیٹھ سودی کتھا یہ مجلس من آسن بیت رسول پاک صلی اللہ علیہ وسلم تد گسی دنیا غلب کین تد گسی خدا سی محبت او غلب خدا سی محبت او غلب اوس حضرت رسول اللہ محبت او غلب اوس اگ جوان او شبیت مسجد نبوی اس مگر شو کم زد کیا شو بوت تل چرن فکر ایش گم اس مس تشریف رسول اللہ صلی اللہ علیہ وسلم فرموس سلام کلام کرن پت فرموس مش باتن چ تھوڑا پریشان ہو غم زد چھ کیا وجہ عرض کرن حضرت اہنس غم چھم کیا نوار بوجو غم کیا چھس فرموس کیا فکر چھ چھ کم غم چھ عرض کرن یا رسول اللہ صلی اللہ علیہ وسلم باس جس گسن باغس مس یوس انصار کیا وس انصار یم جوس مس باغ از خزرن ہن حضرت بوس گسن باغس مس تہ کام چھ آسن تتی کرن مے ہا چھ تتی تہن یاد یون کیا چھ یون مے چھ سٹا افیرن تہن غلب گسن تو محبت مے چھ پھیرن یاد چھ میون بہ چھس کام جل جل مکلاون کیا کنے کام چھس مکلاون جلدی مکلاون کام تہ آس پتہ چھس بہون مسجد نبویس مس مے چھ پتہ تہ اینو ضرور تشریف سودی کتھا چھ پانچ نماز اس پانے پڑھنا ہوں رسول اللہ صلی اللہ علیہ وسلم دولت خان اس مسجد پاک سوج بالکل حجرہ مبارک بیل وفد یہ ہت تم سچو سس ملاقات کرن بیش امی علاوہ تہ بار بار تشریف انن صفا والے نشکم نش کیاز صفا تہ اس مسجد نبوی بالکل سوج تت پیٹھ آسن تم فقرا مہاجرین بہت تم آسن چوہن گھنٹن تھی تم نوس نوس تم گرے نوس تم بازری نوس تم دکان نوس تم باغی تم تم مزہ حضرت ابو حریرہ رضی اللہ تعالیٰ عنہ توے پرسو تمس اکہ دو اک ابو حریرہ رضی اللہ تعالیٰ عنہ چھک یہ روایت کرن کیا چھک ونچ آسن ونے مت چھک ون قال نبی صلی اللہ علیہ وسلم پرت کنی بابس من چھک حدیث بیان کرن زکاتک مسئلہ آس روزن ہن مسئلہ آس نماز ہن مسئلہ آس حجک مسئلہ آس اعتکاف آس قربان آس خرید فروخت آس کان بابی چھن سو یت من روایت بیان چھک کرن گویا تہن مطلب اس کی چشکا یم سارے روایت پجے بیان کرن یت روایت کج بوزت چھ تمو کیا جواب دت سبحان اللہ فرموس وار بوز تہ کیا مدینہ طیبہ اس من دون قسم ہن لوک کسن اڑی اس مہاجرین یم نہ اتک روزن ول اس کی کان اس مکہ شریف کان اس طائف کان اس بیکن کبھی لوک مہاجرین
Bie ești ansari îmi atki rozan văli ești. Bășkindar ești Mădina Taibăki. Brunt băcătă pătă. Or Mădina Taibăki în lucan os rozgar o stiman ime băgat. Khazar băg. Sădui kata așa halayal o stiman tii. Or îi muhajirin ești timan os ruzi timan ești dukandari karan. Kia karan? Tijarat karan. Nu s-a așa. Dupnăs băsă ce s-abu hurăidă. Nu-s. Yim as ais gasan ansar tim ais gasan bagan mas kot ais gasan dinik takaz des pur karan magar bagas mas des na gasan a bos asan ladun baki os asan kam karin nus ansar ais asan bagan mas muhajirin ais asan bazar kaiti panas mutlik fanan fanus bagos abu hore nus kya nosum bag nosum dukan nosum bag bas os 54 ghantan behavan supas pet kat pet Supas bătut, s-a un gândit în bihavă neîntâi. Or, chanukte osne ca intizam, albata, ansar ești bagă măz anan pată khazur trung. Khazur lunda găkhi nici te găt. Pată ești thavan, as supas pet im tim kari astat lăgit, tim tham, tata ești kil tășit. Tata ești, tata ești vinkisit tăi sajai bănăit as, tata ești bănăit, so, kit kăt ești tim trung thavan ezan. Îmi mai trunghe și mai ezan thavan. Așa ce așa varia, 6, 7, 5, 7, cam de zi, de tia dat. Așa mă zic, vătân când s-o scheon, a khazar când s-o scheon, zi khazar. Kuin s-a tăt s-o s-a nân când s-a absorb, s-a cikia bănă, e tăj băgra avan așa. Kuin două s-a nân când kihi? Kuin două s-a nân când? Tam două s-a nân s-faqe. Păt fărmuh pânăs mutalliq, băsă o s-o s-yat riazul jantas măs. Yusi hujrai mubarak s-u rasul-i paak s-a s-a Bi și membri șerif, membri care au făcut behar. A darmian, o să-l bucur cu un sat, behoște ca să nu bașu mujub. Bașu să-l lagă, bașu să-l behoș. Lucă și un timbăs mi hoș anunț cușiș, care în timbăs să-l gen și șaiat nozubila, mi-a zis și chetai în taclif, ca și us. E mi-a zis chetai în demai ghi taclif, tai mujub behoș ca să-l valla, mi-a osnă ca în două, albata bașu să-l lagă. Pat formul ciungi bosu a zis, e ce ceau în gantan. Shangantiy asim asabi supakatet supas pati ta farmau ki me buz ti yino bag wale buz ki yino bag wale buz me buz ti yino dukandaro buz ki farmos tav chus bari await karan zyada nakal barhal ta imas asan kat pet supas pet hai asan asabi suffa Islaj bar bar tashrif anan Rasulullah sallam yiman es khabar giri ti karan baki chiz ti mehman ti asivan ta sahab sab chuna jawan sahab sab bas bevan masjid nabvi asmas katmas ish me pur yaqin ki ta enu win tashrif ta enu yel ta tashrif chu anan at masjid pak asmas ait ish bu tuhun di didar karan ta me shi dilas melan kya sukoon ta magar yahas me panas ait ish me Yani ishun tiud mushkil gair chum yun bihun chum yeten isham pata to ayni tashrif ya rasulullah sallam me ha shi gham ki yele jannatas gasal kya gasal to yesu khabar ka to yesu esa so khabar ka esa so to ta cha kar bu yeso tay mulaqat karun tuhun didar karun pakat kar bakat bas yo hai gham hasu me na gham usu kya usu ha pis yo hai gham ye chus bu tuhun didar karan magar ta chet kat kar ta kit kat Sădui kata, e gona muhabbatul galb. Go, yato as asan timan khudaisin muhabbatul galb, yato as asan galb, Hazrat Rasul paas ni muhabbatul galb. To yen dilan mas khudaisin muhabbat galibi, Rasulullah muhabbat galibi, dosto, tamizin duniyuk muhabbat galib. Sujun sawali poat gatsa. Insha Allah taala tumutat khususiyat. Yeli Hazrat Rasul paas ni muhabbatul galb yi, tel chinsan mas sadigi yon, kya yon? Sadigi yon pat so asan sirat pakas mutala karan ki men rasul pas ma kit kat guzar zindagi kit kat guzar pat so ta zindagi pat razi rozan ta zindagi pat masalan sad zindagi guzar rasulullah sallallahu alaihi wasallam isha ko sad zindagi guzarna guzarnas pat zyada razi rozan ya masalan ye ki varya kam istemal kar timo niamat parwardigar sans masan zaitun ka tel kya Or ești tot. Ești cu un sat care gătește tânăul. Cu un sat ești tăcerifanan, Dawlat Khan asmuz, Masjid Nabvi pete, în Masjid Park pete. Pentru ești mălum căran, a Dawlat Khan asmuz,
حجرہ مبارکس من ازواج متحراتن اس پرسن کی چھا کیا کھن خطر کیا اگر کیا واس آسان آنس دود پیال حس کم تائن صحب صبن سوزمت یا آنس چوٹ حس تیل اس تناول فرماوان کن ذات واس یون جواب نہاز کیہن شن کیا کھن خطر شن کیہن تم ذات اس تیم فرماوان ایزن انا سائمون فرمو تیل روز بر روز در تیل روز بر وان جو سوال یہ کہ یل تمو اشراق پڑھ تشریف اون پنس دولت خانس مز ون کت روز ون کت کتابن مز لکھت امی حدیث پاک تل کڑک کہ پتہ سب معلوم سب دیو اگر کان انسان یم صبحس کہین آس کھمت صبح سات کے پتن صبح سات کے پتن تریش چمس کہین تریش دام کہین سو اگر دوپہر کا اس نصف نہار سے آسن لیکن مکا چلا چمس توتان نصف نہار برون برون اگر سو نیت کری روز درج روز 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 تھونچ تہد روز درست کیا کیا رسول پاک سم اشراق پڑھ دولت خانس من پتہ یل نسان کھین خطر فرمان تیل بہ روز در تیل بہ یعنی بہ کر روز نیت معلوم سپدو کہ امہ پتہ ہک روز نیت کر خلاص یہ کہ یل محبت غلب تیل انسان دنیا کے لالچ نش بچن تات وجوہات کہ رسول اللہ صلی اللہ علیہ وسلم کر اختیار زندگی کتابن من لکھت غربت زہ قسم کس اک قسم گو اک انسان یسان بہ گھس مالدار بن کیا آج زبردست کوشش کر دچن تہ کھوٹ تہ کیا کر ساری مگر مالدار بنو نہیں گویا غربت من آج لکھمت کتابس من یہ گو غربت اضطراری کیا غربت اضطراری معنی گو یہ غریبی پسند کر مگر مجبوری سے کیا چس یہ یسان بہ کر بہ گھا مالدار بن بن کہین بیاکھ غربت گئی غربت اختیاری کیا اختیار معنی گو اک شخص ہیکہ مالدار بنت یہ ہیکہ مال پانس جمع تھت مگر یہ تھونی تھون حضرت عدی فرماؤ رضی اللہ تعالیٰ عنہ بہ ہسا گوس حیران یل میں ملاقات کور رسول اللہ صلی اللہ علیہ وسلم ہند پاک پروردگارا یہ بادشاہ کن یہ نبی کیا بادشاہ کن یپر کن وچ شان شوکت بازن بادشاہ کیا مگر یپر کن وچ سادگی تو یہ غربت یہ نبی کیا نبی بہ ہسا گوس حیران کیا اس بادشاہ سن غریب کی تھی شا تو عام طور سے انبیاء علیہ الصلوۃ والسلام تم ٹھم بادشاہ کہین بہت حیران گھن متضاد چیز سے بہرحال پتہ یل میں وار غور کور مے تر فکر کہ بادشاہ کی تم بادشاہ کی کم بادشاہ دنیا بادشاہ یہ مال جمع کرن کیا کرن امن سے یون مال مگر یہ بوگر یہ تھونی پانس نش کی اور مین دلن ون یہ نبی تو بہرحال تو فرموخ یہ غربت یہ غربت اختیاری کیا اختیاری گو پانے زور اختیار کریں امی قسم زندگی فرموک تو دنیا من کان انسان یسن مالدار بن مگر بنان کہین مگر تمو کر زور یہ اختیار یہ کرک امہ موجوب تہ اختیار کیا تمہن اس پتہ کہ میانہ پریت کن عمل مین امت وچھن یاد تھون یہ تمہن خاطر اخ نمون اخ امتس خاطر فرموک اخ پیغام اخ فرموک مے چھ پنس امتس متعلق غربت ڈر کہین کیا نہ یہ ڈر کی کہ میون امت یہ کان غریب یہ ہاں ڈر تہ مالداری ہند کیا تہ مالداری ہند خوف کہ یتھ یہ مالدار بنی میون یہ امت دی امس گھس دینی اعتبار نقصان کیا گھس پت کیا الفاظ فرمائک فرموک ان اخوف ما اخاف على امتی یمک میں ساری کھوت زیادہ خوف پنس امتس پہ سہ ہسا الحوا کیا الحوا معنی گو میون امتی یہ ہسا گھس خواہشاتن من مبتلا کت من خواہشاتن من چاہتن من کت من شاہ فیصد من الحق پت روز نی حقس پہ نہ نہ یل چاہتن من مبتلا گھسی مے گھس سن مکان آسن یہ ہیک حقس پہ روزت پتہ امس ضروری کی نت گڑبڑ کر تیلے بنی بوڑ بادشاہ فرموک دوم اس مے اندیش پنس امتس متعلق و طول العمل طول العمل گو زیوٹ پلان کیا میون امتی بنائے زیٹھ پلان کیا بنائے دپ اک ہوٹل گو ہن پہلگام بیاکھ گو گلمرگ بیاکھ گو جمہ بیاکھ گو بمبئی بیاکھ گو دبئی
ییمس زیٹ پلان بنای زوٹ پلان ایمس گس نقصان ایمس مش اخرت کیا فینس الاخرت اخرت مشرا ایمس یعنی یہ چیز مشرا ایمس کیا اخرت ییمس ییمس زبردست نقصان گس گس کین اخرتک نقصان استغفر اللہ تو یلی زندگی گزار رسول اللہ صلی اللہ علیہ وسلم دوستو تمو گزرو حاجت والی زندگی کیا یہ مضمون بڑ گہرائی سان بوزن اس ایک بزرگن فرمومت ہس اخ جملہ اخ یہ جملہ اس میں بڑا پسند اس یہ بوزن تمس ٹوٹ گسن جملہ یہ ون بو وین اردو پٹ تم یہ فرمومت تم جی زوٹ وارے پیراگراف ون مر اخ ٹوٹ تتن جیتی فرمو ز چیز اگو حاجت بیا گو چاہت کیا حاجت بیا گو چاہت حاجتس متعلق وعدہ کرن پروردگار اے بنی آدم چکر اخ کام بکر چن حاجت سری پور ژٕ کر اکھ کٲم بہٕ کرٕ چٲنۍ حاجت کیٛاہ یب نہ آدم یہِ چھُ حدیث قدسی یب نہ آدم تفرق لی عبادتی تفرق ام لو صدرک گھنن و اسد فقرق اے بنی آدم ژٕ کر پنُن پان فارغ میانہِ عبادت خٲطرٕ کیٛاہ وقت کڑ میانہِ عبادت خٲطرٕ کڑ وقت چاش خٲطرٕ اشراق خٲطرٕ پانٛژن نمازن ہٕنٛدِ خٲطرٕ تِلاوتہٕ خٲطرٕ ذِکر خٲطرٕ مُناجات خٲطرٕ دُعا خٲطرٕ اعتکاف خٲطرٕ کڑ وقت پننہِ زندگی منٛز تفرق اصل ترجمہٕ چھا ژٕ کر فارغ پنُن پان کیٛاہ کر تفر میانہِ عبادتہٕ خٲطرٕ کیٛازِ اصل چھُ بنومُت پروردِگارن انسان عبادتہٕ خٲطرٕ ام لو صدرک غنا فرموس زٕ چیٖز دِمے کٔژ نمبر اکھ چون دِل بناو بہٕ غنی کیٛاہ بناو بہٕ غنی معنی گوٚو کہِ ژٕ آسکھ دِلُک بادشاہ کیٛاہ آسکھ بے نیاز غنی ژےٚ روزی نہٕ لالٕچ کینٛہہ ژےٚ روزی نہٕ غم تہٕ پریشٲنی کینٛہہ کہِ وۄنۍ کَر بَنہٕ بہٕ کَروڑپٔتی نہ غنا غنا یہِ قلبی آسہِ ژےٚ حٲصِل ژٕ آسکھ دِلُک مالدار کَمیُک و اسد فقرق چٲنۍ حاجت کَرٕ بہٕ سٲری برابر کیٛاہ چٲنۍ حاجت کَرٕ بہٕ چٲنۍ پوٗرٕ حاجتُک رفظ آو فقرق چٲنۍ حاجت کَرٕ برابر و الا اگر ژےٚ یہِ کوٚرُتھ نہٕ کینٛہہ میٛانہِ عبادتہٕ خٲطرٕ کوٚرُتھ نہٕ ژےٚ وقت کِہیٖنۍ تیٚلہِ کیٛاہ کَرٕ بہٕ ملا تہٕ یَدَے کانٛہہ شُغلَن خۄدایا نجات استغفر اللہ فرمووُس کہِ بہٕ آوراوَتھ ژٕ کامٮ۪ن منٛز کَتھ منٛز یَدَے کَر چانٮ۪ن دۄن اَتھَن منٛز تھاو بہٕ شُغل کیٛاہ تھاو کامہِ تھاو بہٕ چانٮ۪ن دۄن اَتھَن منٛز اور ژٕ گژھکھ مشغوٗل تٔتھۍ منٛز اکھ ٹُک یَتھ باغَس منٛز بیٛاکھ ٹُک ہُتھ باغَس منٛز ییٚتہِ چھِ کھاد ترٛاوُن ہُتہِ چھِ کَٹٲے وٲلۍ ہُتھ دُکانَس پٮ۪ٹھ چھُکھ اَکھ نظر دِنۍ یَتھ دُکانَس پٮ۪ٹھ چھِ بیٛاکھ نظر دِنۍ ہُپٲرۍ کِنۍ چھِ ٹھیکہٕ دٔری تہِ کیٛاہ چھُ وۄنۍ چھُ گژھُن تَتہِ ٹھیکہٕ دٔری چھِ ترٛٮ۪ن ژورَن جایَن اَکھ ٹُک چھُ یور اَکھ ٹُک چھُ ہور دۄہلہِ اوس بَتہٕ کھیوٚن بَہہِ ساڑِ بَہہِ ژورَن بَجَن تانۍ کھیوٚن أمۍ کِہیٖنۍ وۄنۍ چاے دام چھُ چٮ۪وان سُہ چٮ۪وان کھڑا کھڑا کیٛاہ چٮ۪وان کھڑا کھڑا چاے دام چٮ۪وان شُگلَن کیٛاہ شام پَتہٕ تہِ چھُ ہُمۍ سُنٛد فون ییٚمۍ سُنٛد فون ہُمۍ سُنٛد فون ہُتہِ چھِ کٲم اَڈلِچی ہُتہِ تہِ چھِ اَڈلِچی کٲم روٗزمٕژ ہُتہِ کیٛاہ گٔیو یَپٲرۍ کِنۍ چھِ بٔرتی وٲلۍ کیٛاہ چھِ یَپٲرۍ یَپٲرۍ کِنۍ چھِ ڈوٗنۍ تہِ ہیٚتمٕتۍ اور تَپٲرۍ کِنۍ أڑۍ ڈوٗنۍ چھِ تاپَس أڑۍ چھِ وٕنہِ یہِ ہَسا چھاننَے تہٕ أڑۍ چھِ گۄلڈاونَے أڑۍ چھِ گۄلڈاونَے اوٚڑ مال چھُ سڑکہِ پٮ۪ٹھ وۄنۍ یہِ تورٕ ٹالَر تہٕ چھُ تٔمِس تورٕ گژھُن چالان دِنہِ اَکھ ٹُک ہور اَکھ ٹُک یور اَکھ ٹُک ہور اَکھ ٹُک بَس مَلیا تہٕ یَدَے کیٛاہ شُغلَن کیٛاہ فرموس تیٖژَن کامٮ۪ن منٛز آوراوَتھ ژٕ ژےٚ یی نہٕ اَکھ سجدٕ کَرنَس منٛز فٕرسَت کینٛہہ تہِ بَتہٕ کھٮ۪نَس صُبحَس تھاوٕے نہٕ فٕرسَت کِہیٖنۍ اے بٔنی آدم یہِ کَرٕ بہٕ ژےٚ سۭتۍ اور وَلَم اَسُد فقرَک کیٛاہ چٲنۍ حاجت کَرٕ نہٕ بہٕ پوٗرٕ کِہیٖنۍ چٲنۍ حاجت گژھِ نہٕ پوٗرٕ کِہیٖنۍ کیٛازِ ژٕ روزَکھ چاہَتَن منٛز کٕمَن منٛز روزَکھ ژٕ چاہَتَن منٛز اور بُزرگو فرمو حاجت کا میدان تہٕ محدوٗد ہے حاجتُک مٲدان کیٛاہ چھُ لیکِن چاہت کا میدان لامحدوٗد ہے چاہت کانٛہہ میدان نامحدوٗد ہے تٔمۍ بُزرگَن کیٛاہ فرمو فرموُکھ یِہوٚے جُملہٕ چھُ مےٚ بَڑٕ ٹوٹھ حاجت تو فقیٖروں کی بھی پوٗری ہوتی ہے حاجت تو حاجتُک معنی گوٚو مثلاً بَتہٕ چھُ کھیوٚن اگر معموٗلی پَلیٹ تہِ آسہِ دَہَن وُہَن رۄپیَن تہٕ چَلیو اگر کَتریوٗ بانہٕ تہِ آسہِ تَتھ منٛز یِیے کھٮ۪نہٕ کِنہٕ کِنہٕ ترٛام بانَس منٛز گژھِ پایہِ گژھن اَڑسیر نہ کِہیٖنۍ نہٕ گوٚو بانہٕ چھُ ہُہ تہِ بانہٕ چھُ یہِ تہِ بوٗٹھ چھُ لاگُن دَہَن ساسَن تہِ چھُ بوٗٹھ ترٛٮ۪ن ہَتَن تہِ چھُ بوٗٹھ گوٚو بوٗٹھ تہِ دی سۄے کٲم ترٛٮ۪ن ہَتَن ہُنٛد اور دَہَن ساسَن بوٗٹھ تہِ دی سۄے کٲم پھٮ۪رَن چھُ لاگُن وُہَن ساسَن تہِ ہیٚکہِ پھٮ۪رَن یِتھ چھا کِنہٕ نہٕ اور پنٛدہَن شَتَن تہِ ہیٚکہِ پھٮ۪رَن یِتھ گوٚو ہُمۍ پھٮ۪رنَن دِژ سۄے کٲم ییٚمۍ پھٮ۪رَن دِژ سۄے کٲم یہِ کوٚر مےٚ اِشارَے یوت یِتھَے کٲٹھۍ چھُ پیٛالہٕ چھُ پَلیٹ چھُ باقٕے سٲری چیٖز چھِ یِم سٲری چیٖز چھِ یِتھَے کٲٹھۍ چھُ گَرِ چھِ بِشٲے کیٛاہ چھِ بِشٲے پنٛژہَن ساسَن تہِ ہیٚکہِ بِشٲے یِتھ
چھنا قٲلیٖن وغیر ہُم یِم اور دۄن ساسَن تہِ ہیٚکِتھ معموٗلی بِشایانہ ترٛاوُن. فرمووُ کہِ حاجتُو یہِ دُنیا کیٛاہ یہِ چھُ محدوٗد, بیٚیہِ اگر چاہت کیٛاہ کیٛاہ فرمٲیِن بُزرگَن سُبحان اللہ ہُن حاجتے یا حاجت ہٮ۪کوس ؤنِتھ, حاجت تو فقیٖرو کی بھی پوٗری ہوتی ہے, حاجت تو چاہت تو بادشاہوں کی بھی ادھوری رہتی ہے, چاہت تو بادشاہوں کی بھی دوستو چاہت ہیٚکہِ نہٕ پوٗرٕ گٔژھِتھ کٲنٛسے, بادشاہ تہِ ٲسۍ تَن تِم روزن توتہِ اَڈلہِ چے. ؤنِو بادشاہَس مَرنہٕ وِزِ دوٚپُس چانہِ چاہتہٕ گٔیا پوٗرٕ, دَپی کینٛہہ گٔے نہٕ پوٗرٕ, کیٛازِ تٔمِس ٲس پَتہ گۄڈٕ ہٮ۪مہٕ بہٕ یہِ بال پَتہٕ ہٮ۪مَن ہُہ بال, چھا کِنہٕ پَتہٕ ہُہ بال یہِ بال, تہٕ چاہتُن گوٚو میدان بہت ؤسیع ہے. اور یَژھان ٲسۍ حضرت رسول اللہ صلی اللہ علیہ وسلم کہِ میون اُمتی گوٚژھ نہٕ چاہتُن والی زِندگی گُزارُن کینٛہہ, کیٛاہ ہاں یہِ گوٚژھ گُزارُن زِندگی حاجتُن والی, ہاں یہِ چھُ مےٚ حاجت, یہِ چھُ مےٚ ضروٗرت, اَمہِ وَرٲے چھُنہٕ چارٕ کِہیٖنۍ. اور حدیث قدسی چھُ اے بنی آدم یبنا آدم بہٕ دارَے نہٕ کِہیٖنۍ, کیٛاہ ہاں ترٛےٚ چیٖز دارَے, کٔژ ترٛےٚ چیٖز دارَے بہٕ ژےٚ بنی آدم, کیٛاہ دارَے, اَکھ دارَے مکان, کیٛاہ دارَے, اَکھ دارَے جاے مکان یَتھ منٛز ژٕ روزَکھ, یہِ دارَے بہٕ, یہِ چھُ حق ژےٚ, یہِ دِمَے ضروٗر, یہِ دِمَے, اَمہِ وَرٲے چھُنہٕ چارٕ کینٛہہ. بیٚیہِ دِمَے لِباس ییٚمہِ سۭتۍ ژٕ پَنُن پان تھٲیِکھ کھٔٹِتھ, کیٛاہ تھٲیِکھ, کٔژ چیٖز گٔے, ترٛیِم چیٖز زٕ بانہٕ دارَے, کٔژ, أکِس منٛز اوٹ مانڈٮ۪کھ أکِس منٛز, بیٚیِس منٛز تھٲیَکھ ترٛیش, یعنی اَمیُک مانے گوٚو ضروٗرت کہِ برتَن, ضروٗرت کہِ یِم ترٛےٚ چیٖز دارَے بہٕ ژےٚ, ضروٗرت کانٛہہ مکان, ضروٗرت کہِ کَپڑے, ضروٗرت کہِ برتَن. فرموس اَمہِ علاوٕ دارَے نہٕ کیٚنٛہہ, اَمہِ علاوٕ دارَے نہٕ, معلوٗم سپدیو یِم چھِ ژےٚ حاجت کیٛاہ چھی. اور ییٚلہِ اِنسان حاجتہٕ خٲطرٕ کَماونہِ نیرِ دوستو, سُہ کَماوُن بَنٮ۪س عبادت, کیٛاہ کیٛاہ بَنٮ۪س, ییٚلہِ اِنسان چاہتہٕ خٲطرٕ نیرِ کَماونہِ کیٚنٛہہ, سۄ بَنٮ۪س نہٕ عبادت کیٚنٛہہ, سُہ بَنٮ۪س نہٕ عبادت. تہٕ فرمووُکھ کہِ أمِس گژھِ زٕ نۄقصان گژھن أمِس, یُس یہِ لمبا پروگرام چھُنہ بَناوُن پٕلان, یہِ مٔشراے أمِس کیٛاہ آخرت. تہٕ بہرحال تہٕ ییٚلہِ محبتُک غلبہٕ چھُ آسان کَمیُک, تیٚلہِ چھُ اِنسان زیادٕ کوٗشِش کَران بہٕ کَرٕہَن کُس یاد, رۄب العالمیٖن, یہِ چھُ تَے, سُہ چھُ ژَلان مخلوٗقَس نِش, کیٛاہ چھُ ژَلان. تٔمۍ صاحب صٲبَن کوٚر عرض یا رسول اللہ صٲب ناگ اَکھ حظ چھُ أکِس جایہِ, کیٛاہ چھُ ناگ چھُ, اَکھ چھِ ترٛیش ضوٚرَتھ, بیٚیہِ چھُ تَتٮ۪ن جنٛگلی کُلۍ تہِ, تِمَن چھُ مٮ۪وٕ, تِمَن چھُ, گوٚو کھٮ۪نُک اِنتِظام تہِ گژھِ. فرموس نہ کیٛاہ اِجازت چھُنہٕ کیٚنٛہہ, کیٛازِ چھُنہٕ اِجازت, سُہ وَنہٕ بہٕ وۄنۍ. تہٕ ییٚلہِ فرموُکھ بنی اسرایلَن منٛز اوس عابِد اَکھ, کُس اوس عابِد اَکھ, تٔمۍ کٔر پانٛژَن ہَتَن ؤرۍیَن عبادت, کٔژَن, صاف صوب دوٚپ کاش آہا پانٛژَن ہَتَن ؤرۍیَن عبادت, اَسہِ چھِ آسٕنۍ ییٖژ وٲنٛس, اَسہِ چھِ آسٕنۍ, اَسہِ چھِ آسٕنۍ, کَمہِ خٲطرٕ ٲسۍ تِم ژھانڈان زِندگی, عبادتہٕ خٲطرٕ. چھُنا حضرت جامی فرمان باد روزا زِندگی جامی نشُد گٲمہِ سیرے گٔمٕت, وۄنۍ چھُ خُشبو دے کہِ عُمرِ جاویدانی داشتم, سُبحان اللہ. حضرت جامی رحمہ فرماوان باد روزا زِندگی, کیٛاہ دو روزا زِندگی, مےٚ ہسا دِژ پروردِگارن زِندگی مۄختصر دۄن دۄہن ہٕنٛز زِندگی, کٔژن, جامی نشُد سیرے گٔمٕت. فرمو بہٕ گوس نہٕ سیر وٕنہِ کِہینۍ, بہٕ گوس نہٕ سیر وٕنہِ, یُس مےٚ یہِ غم اوس نہ محبتُک, خۄداے سُنٛد غم, رسول اللہ سُنٛد غم, بہٕ گوس نہٕ سیر وٕنہِ کِہیٖنۍ, وۄنۍ چھِ خُشبوٗ دے کہِ عُمرِ جاویدانی داشتم, کاش بہٕ گوٚژھُس نہٕ مَرُن زانٛہہ, کیٛاہ کاش بہٕ گوٚژھُس نہٕ, کیٛازِ فرمووُکھ ییٚلہِ اِنسان گُزریو گوس وِسال, سُہ تَڑپ کَتہِ روٗز, تَڑپ چھِ توٚتانۍ تھٕے روزان ییٖتِس کالَس وِسال آسہِ نہٕ گوٚمُت کیٚنٛہہ تہِ, تِکیٛازِ تِمو اوس وَنان عشقُک غلبہٕ, وَنان بہٕ وَدٕ ہر کانٛہہ سیرا بہٕ عالم خیالے, بہٕ وَدٕ ہر کانٛہہ سیرا مُرادَر جہاں خُش خیالے محمد. پرٛٮ۪تھ کانٛہہ اِنسان چھُ ڈوٗبیومُت دُنیاہَس منٛز کُنہِ أکِس أکِس خیالَس منٛز, پانَس مُتعلِق فرمووُکھ بہٕ چھُس سَجومُت أکِس خیالَس, ڈُبیومُت أکِس تصورَس منٛز, خۄش خیالے محمد صلی اللہ علیہ وسلم, بہٕ چھُس ڈُبیومُت کَتھ, رسول سُنٛد تصوُر خیالَس منٛز, بہٕ چھُس أتھۍ منٛز ڈُبیومُت. تہٕ بہرحال ییٚلہِ ووٚنُکھ پانٛژھ ہَتھ ؤری ٲس تٔمِس وٲنٛس, کٔژ, صاف صاف دوٚپ کاش ہا اَسہِ گٔژھ آسٕنۍ پانٛژھ ہَتھ ؤری, یوٗت کَرہون یاد پروردِگار, یوٗت کَرہون پروردِگار یاد پانٛژَن ہَتَن ؤرِیَن, یہِ وُچھ رسول پاک صلی اللہ علیہ وسلمو, مگر یہِ چھَنہٕ زِندگی, ما چھِ زِندگی, کیٛاہ پَتہ چھُ کَر آسہِ اِنسانَس دُنیا منٛز نیرُن. اور دوستو اِسلیے فرمووُکھ کہِ اللہ تعالیٰ ہَن کوٚر یَتھ قُمَتَس پٮ۪ٹھ رحم کَرم, فرمووُس کہِ تۄہہِ چھو وٲنٛس یِژٕے ما بینَ سِتیٖنَس وَ سَبعیٖن, شیٹھ پٮ۪ٹھ سَتَتھ درمیان, مگر تِم موقعہٕ کٔرِو تُہۍ اللہ تعالیٰ فراہم, تِم موقعہٕ اگر یہِ اُمَت تَتھ قدٕر کَرِ
5 hat vari yemis vansas karch ibadat karan 5 hatan variyan bikaran nafarmani kin par ummat gas bront temis abdas ay ummat gas bront temis abdas gas bront tawas shab qadr kya par mar char shab qadr laylatul qadri khairum min alf shahr alf shahr as kar do tarjuma saas vari ne kin saas vari khot zyada behtar chalo es nimo saas vari kut nimo saas rat kut saas rat vanu alf saas rat tim zaman taqriban 450 vari kas 300 chalo 300 de thavos karta zarbi 10 karta zarbi 20 karta zarbi 50 50 vari shna asna was varya hoy 50 gena ahna lakchar pet alhamdulillah rozdar ti rozan aur varya khoshna chip chi etikaf asti behan ratkis ratas asna ed ed asna akhri dahan don karta 50 si zarbi 30 si zarbi goa bront emis kinne kemis temis abidas to farmau ki meani sumatas vans kam kya chas kaza kam ma baina 60 va 70 60 pe 70 darmiyan bugos zutor do bront ekis jawanas khabri mi was nu pata kyan bugos hospital ta chamkyo me nafra akht ta chum samkhani akhti bi akhti tone falan chi bemar yeti mi se acha dumani kyas yeti yes yeti wadas bugos te esmenis khabar vare me kus ta ada phone da bugos sahas guzro sahas guzro Rășic și mie am tânjit zindegi pe asta. Rășic as rășic. Te mi-s khodașin bandă să aștri, eu tânjit mi-e alim șut. Te mi-s aștri, ah, doh, ce a gând a zaiu gomut za. S-a zis government mulajim tu as, dukan zemien kin. S-a zis asan, iată duty, iată asan, mușit mus, căci o asan. Ala valen suit, ishtiman pe vatan, ori sham pe khotan ta, kot kot o svatan, serge ja, no svatan. Acha, te zbihan te atasmazi. Nec soale am tăcut pe rezgar. Haftastu pe unul bemar, care e 5 do do. Drau e dunia mas, ce drau? Bar bar o să vă sunt în parvădigara, subhanallah. Emis sahibas, ce am amla scuna la talent, emis drutu inshallah. Ce ai zis pa, antum tamutuna kamata hayawan. Farmo irshad rasulullah sasma antum tamutuna kamata hayawan. Ai mi-a umătia, este jinde e guzariu, tu ți iei te mohta, mi-a gusmugi. Antum tamutuna kamata basun. Or, yit kad insanas mohti tithe kad vat paga mashir kis madanas mas gach khada tam sat aur yesi zindagi shu mukhtasar zindagi kya magar qeemti kacha chi subhanallah yemi zindagi pat yeso byag zindagi karodu baras kya yemi sari ku dar madar chu namon kazan tay dohan pet mukhtasar zindagi shu na aur agar kota hi gaye seti astaghfirullah nauzubillahi min zalik pat kya gaye steli हां लम्हों ने खता की थी क्या सदियों ने सजा पाई और सदियां ने क्या करोड़ों वर्ष क्या दुनिया जिंदगी के लम्हात क्या आखिर तक मुकाबला छिन ज्यादा थी हैसियत के मिसाल से समझावन बार-बार रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम फरमो मत दुनिया फिल आखिरत इल्ला मा यजल अहदकुम इसबउ फिल यम फलयंजुर बिमा यरजी دنیا چی زندگی شن کان حیثیت آخرتس مقابل ہاں تہ مز یس انسان پن انگوز ترائے سمندرس کا ترائے فل ینظر بما یرجع سدی نظر ام کوتا آب کور کم سمندرس کوتا آب کھوڑن سدی کتا چ انگوز کیا کھاڑ اور کین سریا اوس گمت پہر کن گو گئی خوشک فرمو گی جس کال چ سریا خوشک ج گسن یزی زندگی کیا چھ دیمین لفظن منز کی سمندر کس آبس یس نسبت چیت اونگ جن جس رہا سید سوئی نسبت چیت دنیا چی زندگی آخرت چی لامحدود زندگی سید بارال ایم صاحب زبن کو عرض میدیو اجازت ببنا تیت تی پڑ کتیت تیت تی بنا پڑ تیتن کربا اللہ اللہ فرمو سے میانی صاحب صاحب اگر تیت ستھن ورین کرک رات اس دوہ سے عبادت کچن کچن ورین ستھن ورین کرک تیت رات اس دوہ سے عبادت یوتہ تچ ثواب میلی اسودی کدا ستھن ورین چھ تتی بیت نہ کرن عبادت گپ تھی نہ گیس بعد نی گہی نہ چون حق نہ شون نہ گیس غفلتی وضو چھ بناوا نماز پڑھن دان چھ کھون یا تتن کس پھل اسس یہ کتا عبادت سن رات اس دو صرف خدا اس کن متوجہ سبحان اللہ تعالی الحمدللہ فرموس اس مقابل اگر اخ پہر گزارک لوکن سیت کس پہر اخ پہر اخ گڑ تتھ گڑ لکھت چلو ومن گھنٹہ پنس ماحولس من گزارک یہ انسان سیت
مگر پت روز دینس پہ کت روز ستھ وری زیادہ ثواب ملے اکس گنٹس ستھ وری زیادہ ثواب ملے اکس گنٹس وجہ کیا وجہ چھ اگر ساری ژلین گچھ محبت غلبہ اور بہن پہ گفن من کت من فرمو کہ کائنات کت کٹ پک دنیا نظام کت کٹ چلے توے ہکن سبد اس تک مزہ ہوں یمس انسانس مقابل کرت کہین کیا تم کر عبادت گتس کیا کرن مگر خبر گو نسے جناز پورن نسے چھا یل پوسے اسس کی غریبس کور مدد تہ کہین مسکینس دتن نہین اور یتیمس دتن نہین موڈن مسکین نہین لکن ست وتھ بہی کن سات برداشت پیون بی سند کر ساری چیز فرموس یت ہوں سہ مقابل کرت کہین حضرت علامہ سید سلیمان ندوی رحمۃ اللہ کتاب اخ لیچم اگر سہ بن تو سہ کتاب گھ ضرور پڑھیں سیرت کا پیغام کیا نوجوانوں کے نام کیا بس حیران گھن یہ شخص اوسمت کیا ام لکھمت کیا ام لکھمت کیا سبحان اللہ ام لکھمت ام لکھمت ام لکھمت کہ کائنات من کہیں سہ انسان کائنات من یم پت کن گئی یہ ساری زندگی برو کن محفوظ آس کیا سوائے حضرت رسول اکرم صلی اللہ علیہ وسلم اس مولانا اس لندن بسان پتہ اس آمت اکہ دہ یور تن تہ گئی وری تم مے آو پادری اخ دعوت دن ثہ بن کرسچن کیا بن مولوی صاحب دعوت دن بہرحال تم دس ٹھیک بہ مان چی کت البتہ مے زندگی گزارن کیا گزارن زندگی گزارن بس یژان کہ بہ پکہ تمس نبی پت پت یت من سوری مل کیا دس تہ کیا گو دس مے گ پتہ آن کہ خاندان ست کیا سلوک مے کرن بچن ست کیا سلوک مے کرن تہند کیا حق مے پہ مون کیا حق تمن پہ دس بہس بل فرض پانچن منٹن گھس بہس بن عیسائی تو مے ون تو عیسیٰ علیہ السلام اس مبارک زندگی مقدس زندگی مے ہاؤ تو تر مز یہ پہلو یہ ہاؤ تر مز مے کت زندگی گزارن پنس بٲژس ست پن اولادن ست ہاؤ سا مے تمو اس نت کورمت کہین ام دن یہ ہک نت بنت کہین فرموس بہ کت تر تیل محمد رسول اللہ صلی اللہ علیہ وسلم یتن پریت کان چیز ملن اور ساری زندگی محفوظ رسول اللہ صلی اللہ علیہ وسلم باقین انبیاء علیہ السلام نام مبارک اڑ معلوم نام مبارکی یا اگر کی پرانی کی کتاب تورات انجیل دوستو تر مز کی واقعات اڑن پوز تڑن چھ پانے لیچم کیا کیا مگر بچہ زاو ماجہ ات پہ برابر یوتانی قبر مز تراون امس کت کر زندگی گزارن یہ صرف ملن کت حضرت رسول اکرم صلی اللہ علیہ وسلم نش باقی نس نش مزورس تہ ات مز نمون اسوے حسن شاہ کیا پان مزوری کرم رسول اللہ صلی اللہ علیہ وسلم چکا کرم کن اور دوستو بادشاہ تہ ات مز اسوا کیا بادشاہ تھی رسول اللہ صلی اللہ علیہ وسلم کم بادشاہ حقیقی بادشاہ محمد بوت بادشاہ حقیقی ہما بادشاہ غلام محمد اصل حقیقی بادشاہ تمہیں اور دوستو اتھے کٹ یتیمن سی کیا معاملہ کورک تم پان تہ یتیم تم پان تہ یعنی اس پہلو انسان وچ تمو کور کاربار تہ دکانداری تہ کرک اور زیتونس سی کھیک ژوٹ تہ اور کن سات چوک ماز پھول تہ کن سات چوک ماز پھول تہ گوک مے نا بیک وقت اگر ساری دنیا یہ تم دپن میان خاطر کتھ نمون اک پیون چتھ اک پیون چتھ رس رس ہائت اتھ تو بہرحال تو صحابہ کرام رضوان اللہ علیہم یمن چونکہ غلبہ امہ خدا سی محبت یم یژان اس روزان کیا الگ مگر اجازت دتھ نا کی کیا تم پتہ بس صرف یت اکس جماعت اخ موٹ چھم بروٹ کن یم گژھن خدا سند دیوان بنت یم بہن گفن گارن من تم پتہ کہ قیامتس تان یہ مین امت کیا چھا تو مین ارشادات کس وات نا تم تان اور تم کس ون پتہ کت رسول پاک صلی اللہ علیہ وسلم اخ امام زہری رحمۃ اللہ عجیب غریب شخص گزرمت اللہ اکبر سن پنژہ ہجری من سپدمت تولد قریشی خاندان کس کت جی تو شہاب زہری امس ون رحمۃ اللہ تعالیٰ علیہ ام کچھ محنت کرم سبحان اللہ یتن کن جائیں امس صاحب صاحب سمکھن اس یہ گھن توت
تمس اوس رٹان گنٹہ واتان دپن اوس میون سورے چھ میون چھ اوس قلم نیون تہ لیون لیکھ چھ کیا کیا ارشاد بوزت اچھا حضور پسن کیا اس کرن پتہ پکن کت کٹس پتہ کت کٹ کرن پتہ کیا اس کرن اچھا وضو کت کٹ پرم چھ ہا میس برابر مستوراتن اوس گسن چما چھ کیم بوزمت از دہانی رسول اکرم صلی اللہ علیہ وسلم تہد ما تمو کن دہ تشریف اونمت آ پہ پتہ کیا گو پتہ کتن تھوک تشریف مے ہا سا جائے پتہ کیا فرموک پتہ کت کٹ کورک تام اوس نیون قلم بد کر کر کیا بس یہ کام اسس پھیرن اس اکس جائے بیس جائے بیس جائے بیس جائے امام زہری علیہ رحمہ نیون اک بوڑ اک ذخیرہ تیار کر تو پتہ اس صاحب صبر زندگی تھی لکھن حضرت ابوبکر صدیق متعلق لکھن تلن قلم لکھن مستند واقعات مستند واقعات بہرحال خلاص درا وزی کہ ارشاد فرمو رسول اللہ صلی اللہ علیہ وسلم یس زندگی اللہ تعالیٰ ہن دیت اس اک ات من دنیا ضرورت پور کرن کیا سہ گھ آن کن مگر سہ مقصد زندگی سہ ضرورت زندگی اور مقصد کیا مے حدی آیت پڑ وما خلقت الجن والانس الا ليعبدون مے ہسا بنائے جنات انسان صرف پنہ عبادت خاطر بندگی ہند خاطر سوال رزق کس کمائے وما اريد منهم من رزق اللہ تعالیٰ فرم بہس نمن ون کہ تھی انو مے رزق کمائے کمائے تو دیو میان خزانن بھرو وما اريد ان يطعمون نشس ونن بپنن بندن تے نیمے کھانویو کیاز پروردگار تم نش منازت پاک سوال رزق کس دل تل ان الله ورزاق ذو القوه المتين پروردگار زبردست طاقت ول کیا چھ متین تہ چھ گو معلوم سب دیو کہ رزق ذمہ داری ہس پروردگارن پانس پٹھ پرم باسہ کھاناون مخلوق رزق چونکہ چھ عالم اسباب است انسانن پیون اسباب اختیار کرن انسانن پیون نتہ روایتس من اگر انسان مے ست سی توکل کر جانورن کمن جانور صبح درائے فرمو کہ صبح نیرن خالی پیٹ تمن چھ کہین آسان باشس من شام کائنات کہیں جانور سہ شام بگی کھیت اور تی دپ ناز وی ڈسٹ بن شپر واریاں کھیون یتی یوت چھ مخلوق کی مخلوق سمندرن من تہ مخلوق جنگلن من تہ اور یل شین پی جنگلن دہ دہ فٹ پندہ پندہ فٹ کچھ تمہ سات خدا سن مخلوق شاہ کن تمہ تم سات اللہ تعالیٰ کھانا کت کٹ کھانا یہ تمہ پن مرضی سہنا واقعہ لکھت کتاب من حضرت سلیمان علیہ الصلوۃ والسلام کرو درخواست پروردگارس بہ کرہ مخلوق دعوت کیا کرس ربن فرموس کی ہک نت گڑ ون ہفتہ پتہ اون دہس پتہ اہ ڈنگ کچ فرمو چلو ٹھیک آ ڈنگ کھانا سہ مخلوق شہ رت بروٹ کور انتظام کچھ رت چونکہ جنات دیگ بناون اس قرآن پاکس من یا ملون الحم عائشا محارب و تماثیل و جفان کل جواب و قدور راسیات بجہ بجہ دیگ بنائے خبر کچھ بجہ آن تم بل رنت تون تون رنت سوال خراب ما گھس ہوا دن روز چلان کیا اے سی شریعت گو تیار سوری نس پروردگارا مے ون تو ون کس مخلوق کھانا ون کھانا گڈن سمندری کن گڈ کھانا خوشکی ول اچھا ہپر کن سہ پیٹ دن پروردگار ان کہین سمندر جانور پروردگار دن پروردگار آج کہین مطلب سہ پیٹ فرمو آج دعوت آج سلیمان السلام سن اچھا یم دہ ہمسایو دعوت آپ کرم تم دہ موج رن گھر بتہ تمہیں تم موج بت دپن آج لال نین دعوت اس رونی ربن فرمو آج دعوت تھی تھی دعوت جناتن تنسان تارن بہرحال گو بتہ وتہ تیار شرت لگ کتہ دسترخوان بچوک زیوت تو اللہ تعالیٰ فرموس گڈ کھانا سمندر کمک سمندر پچ نم پن پنہ کم خوشکی ول گئی حضرت السلام علیہ السلام سمندر کس بٹھس پہ اے سمندر کیا جانور ولو کھسو تام کرو تور کس گاڑ کس خبر سہ مس تمہ سات پروتگار بنم یا تھی خبر کچھ ویل مچھلی سہل کھس سہ گاڑ تو بہرحال کس تمہ پتہ آز ما ڈر ور کہین دس تم نظرا گردن تجن تھو دسترخوان دور میلن پہ بس تم مسرو کیا مسرو آ لوگن کھون کیا لوگن کھون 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 مکلو تم سورے بس تم پہ تجن گردن بھی تھو دن باقی کت کیا تم دہ کھون سورے مار گئی رس سے گئی مار باقی باقی کیا بنے دس یوت کھتا دس اے پچھس یہ ون پچھس ماش ون ٹھیک گتر تم بہان کیا ون کیا کر یہ مکلو سوری اکی مشل سلیمان صاحب فرموس مے ون کھون کتا چھ دس یہ ترے ڈنگ دہس یہ کر ڈنگ
Nuna super ce s-o facă ei, azi da, azi nu cădă să vă înghiim. Băs, Suleiman alaihi salam, tot fikri băiac nu mă cloc, hanăi. Vă încea keren, ești legă să-i judești mus, ce-a găi? Subhana rabbiyal a'la, nu se aia parvardigar. Să ce-a un mă cloc, bani, băse ce mă fi măgân, băse ce? Că n-ar părin facă hăbăr căte. Rabbin formos, nert, băcărmă în pană intizam, băcărmă în pană. Dosto, formou că băsă keanavan, insan, itcăt, bă, janvăr, să keanavan, cum? Magar el emis tuti tawakkul aș mi-a pierd, magar tehic ne așit, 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 Chot chot îi cere, azi mi-l fi talab, rezic talas caran în xadr. Formoc, el, insan, varia, asbab ce axtiar caran riscic. Ine bugos bunu board mahniu, ce abonu? Hoti, yati, yati. Formoc, parvar digar, ce temis caran asbaban haval, ce? Car ce caran haval? Car zant? Bas, ce se bicio, ești pereșeni mazgasan. Asbab nu el haval curuc. Ce azi emis insan, ar sunu pat parvar digar, ar sunu talo curazan? Udca ce vana rezic din val Allah Taala, magar imi spusan demagas mons hudukan, yudukan, hubag, yubag, yubag. Colaz drag iki rezicu zinvari este parvardigaran, albatusha alami asbab halal tayyib rezicas insan kamavun kyon. Or pandgas yii tasavur karun ishun mion maksadi zindagi ki ishmin zarurati zindagi kash. Or maksadi zindagi Allah Taala ki ibadat o bandagi. Am bai karbi ishara yo tempat. Yus insan nek amal karun chu khudaisun farman bardari. Amiuk nafa ușii aș de niște măzi cătmas, suitminan, su secun, tim sări chiz. Doi m chiz, Yusuf, alme ghab, su parvardigaran thomut, khedit, așniș. Viga ce non marne vizcar, bilkul tai hat fiesad. Fa kashafna anka ghitaak, fa basarukal yama hadid. Ei, insane, azi tânjo, chain în chestiune pe parădut tromut Allah Talhan. Azi tulasi parădut tot, chauți, sorry, bozn, iaz tân, boznos niun. Nas pat sa zid revayat mishka sharif usman don safan da ak saf yud bur barabar don safan revayat ki pat kit ka chumalai kiwan khushbu hat kiwan aur kafan hat kiwan dashin khawd kit ka chbehwan ta had nazar chbehwan emis pat kit ka salam karan emis malik mutla sam kya chemis wanan ohad ruh kit ka chnyaran ruh kit ka pat kalam karan pat kit ka tims pawat naun pat kot kot tims pawat naun sari chiz tam sa insaan staran figri ki insanan zuna ki insanan hor baral ak zindagi jis Allah taala dosto aaj che zindagi shan pata ki nay juma aswa kin na aswa nay batwar aswa kin isliye che zaruri panan amalan pabandi karin yat istiqamat van che namaz nus karo pabandi inshallah bil khusus fajr namaz bil khusus tilawat karo 24 ghanta maz aklet zarur yim navjawan yeten chitim karin niyat es che quran pak padun tajwid san bi karo thoda thoda yaad kya karo yaad karo thoda thoda naz yesu yaad ti kasan jal jal haft gon uni ke ashak panun aziz ak such alim az pan to bach met bus temis as akhri talim to karas pat me akhri talim mise me want ye vas kata chas kya dupun 8 vari tret kya mukammal hafiz banos 8 vari tret hutas padan su angrezi sa vagara sori ti usu lakchar kada kumti shakin ne karo inshallah al mustaan allah tbarak taala din unid zamal karam tawfiq dua kare rabbul alamin ke sain salas pad raham karam